ڈیڈ باڈی کٔرٕکھ رِٹریٖو۔ لُقمان جاوید چھُ 39 وُہُر۔ عبدالسلام چھُ ناو۔ أمۍ کھاجہِ واریاہَن ہٕنٛز ڈیڈ باڈی وُنیُک تام دٔریاے جہلمَس منٛز۔ تہٕ یِم ریسکیو آپریشن کرنہٕ خٲطرٕ چھِ واتان، چاہے حمزہ بھائی چھِ یا باقٕے چھِ، اللہ تعالیٰ تھٲیِن تِمن تہِ بصحیح سلامت۔ بیٚیہِ لُقمان جاوید سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعاے مغفرت۔ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُس دِلہٕ سۭتۍ کران عبدالسلام صٲبَس سیلیوٹ۔ فاینلی الحمدللہ ڈیڈ باڈی کٔرٕکھ رِٹریٖو۔ اللہ تعالیٰ کٔرِن أمِس بچس جنت الفردوس تہٕ دیٖدار نبی کٔرنس عطا۔ بیٚیہِ دِیِن یِہنٛدٮ۪ن لواحقیٖنن صبر و جمیلہ۔ بیٚیہِ چھُس بہٕ دۄہراوان، وادی کشمیٖرس منٛز اگر جہلمس منٛز کانٛہہ کھالن وول چھُ آسان، سُہ چھُ عبدالسلام۔ عبدالسلام صٲب چھُ للہار پُلوامیُک۔ ییٚمۍ نہٕ اَکٲے ڈیڈ باڈی چھِ وُنیُک تام، چھِ أمۍ تیٖژاہ ڈیڈ باڈی کھاجمٕژ، مگر أمِس چھُنہٕ وُنیُک تام بِچٲرِس پرٛژھان کٕہٕنۍ، نہ چھَس کٲنٛسہِ وُنیُک تام پوشہِ مال ترٛٲومٕژ۔ یہِ چھُ سُہ عبدالسلام صٲب، اللہ تعالیٰ ہَس پٮ۪ٹھ چھُس بہٕ دِلہٕ سۭتۍ کران أمِس سیلیوٹ۔ عبدالسلام ڈار صٲب چھُ للہار پُلوامیُک۔ بِنا مطلب پنُن پیٹرول، پنٕنۍ ناو، پنٕنۍ موہنی، کٕہٕنۍ چھُنہٕ وُنیُک تام أمِس بِچٲرِس سپورٹ کران کینٛہہ۔ یہِ چھُ وٲحد سُہ نفر، عبدالسلام ڈار صٲب، یُس وِزِ وِزِ چھُ کٲشرٮ۪ن اَسہِ بکار آمُت۔ یُتھُے تہِ کانٛہہ دٔریاے جہلمس منٛز چھُ گژھان، توٚتَتھ چھُ یِوان عبدالسلام۔ تۄہہِ آسہِ پتہ، واریاہ ٹایمہِ برونٛٹھ سپدیو اکھ حٲدثہٕ، یُس حٲدثہٕ یپٲرۍ بارہمولہ سایڈس سپدیو۔ عبدالسلام صٲب ووت تور تہِ۔ أمِس عبدالسلام صٲبس تھٲیِن اللہ تعالیٰ صحت، أمۍ سٕنٛدِ فیملی تھٲیِن اللہ تعالیٰ صحت۔ یہِ چھُ عبدالسلام صٲب وِدآوُٹ لالٕچ یِوان۔ تہٕ بیٚیہِ چھُس بہٕ دۄہراوان، ڈیڈ باڈی یُس لُقمان جاوید، یُس راتھ دٔریاوس منٛز پھوٚٹ، یُس لزجنس منٛز واقعہ سپدیو، آز لٔبٕکھ تٔمۍ سٕنٛز ڈیڈ باڈی گٔے رِٹریٖو۔ مگر عبدالسلام صٲبس چھِ أسۍ ایپرِشیٹ کران، کیازِ کہِ حقیٖقتی معنی منٛز چھُ جہلمس منٛز چھُ عبدالسلام صٲب ڈیڈ باڈی رِٹریٖو کرنس منٛز، ڈیڈ باڈی کھالنس منٛز چھُ جہلمس منٛز عبدالسلام صٲبٕے ٹرین۔ عبدالسلام صٲب، یُس نہٕ زانان آسہِ عبدالسلام صٲبس، بہٕ وَنہٕ تۄہہِ أمۍ سٕنٛز، عبدالسلام صٲب کۄس شخصیت چھِ۔ عبدالسلام صٲبن چھِ ہتن منٛز ڈیڈ باڈی وُنیُک تام دٔریاے جہلمس منٛز کھاجمٕژ۔ سُہ چاہے پُلوامہ آسہِ، سُہ چاہے کانٛہہ تہِ ڈسٹرکٹ ٲسِن، عبدالسلام صٲب چھُ وِزِ وِزِ آسان وِدآوُٹ لالٕچ۔ وُنیُک تام نہ ایڈمنسٹریشن لیولہِ پٮ۪ٹھ أمِس، نہ کوٚرُس عوامن کانٛہہ سپورٹ۔ یہِ عبدالسلام صٲب چھُ بِنا لالٕچ۔ آز وُچھ مےٚ واریاہ کٲلۍ، یہِ عبدالسلام صٲب ووت اوٚتَتھ لزجنس منٛز، پنٕنۍ ناو ہٮ۪تھ، پنُن پیٹرول آسان أمۍ ترٛوومُت، تَتھ ناوِ چھُ آسان پٔتۍ کِنۍ تٔمِس چلان، پنُن پیٹرول ترٛاوان، پنٕنۍ نفری آسان۔ تہٕ اللہ تعالیٰ تھٲیِن عبدالسلام صٲبس صحت، بیٚیہِ دِیِن أمِس بچہٕ سٕنٛدِ فیملی، مٲلِس ماجہِ دِیِن اللہ تعالیٰ صبر و جمیلہ۔ ییٚمِس عبدالسلام صٲبس خٲطرٕ لیکھزیو اللہ تعالیٰ ہس پتہٕ اکھ الفاظ۔ أمِس ترٛوو نہٕ کٲشرٮ۪و مال وُنیُک تانٮ۪تھ۔ یہِ چھِ انفارچُنیٹ کتھ۔ أمِس عبدالسلام صٲبس سرۄتھ تہِ نہٕ وُنیُک تانٮ۪تھ کٲنٛسہِ۔ ہے عبدالسلام صٲبا، حوصلہٕ افزٲیی کٔرۍزیو أمِس عبدالسلام صٲبس۔ مےٚ وُچھ یہِ اللہ تعالیٰ ہس پتہٕ بِچار، وِزِ وِزِ چھُ مےٚ یہِ فون کران۔ ییٚتٮ۪تھ تہِ کانٛہہ ڈیڈ باڈی چھِ آبس گژھان، کانٛہہ پھٹان چھُ، عبدالسلام صٲب چھُ مےٚ بِچور فون کران، مُدثر صٲب، أسۍ مہ حظ واتو اوٚتتھ۔ آز ووت یہِ بِچور پانے، ووت یہِ عبدالسلام صٲب۔ کیازِ کہِ یہِ چھُ کُنڈٕ ترٛاوان، یہِ چھُ مہارت تھاوان دٔریاے جہلمس منٛز ڈیڈ باڈی کھالنس منٛز۔ مگر انفارچُنیٹ چھُ، کٲشُر چھُنہٕ کٲشرِس پرٛزناوان کینٛہہ۔ کٲشُر چھُنہٕ کٲشرِس پرٛزناوان کینٛہہ۔ اَسہِ کوٚر نہٕ أمِس عبدالسلام صٲبس زانٛہہ ایپرِشیٹ۔ ہے عبدالسلام صٲبا، ژےٚ کٔرٕتھ اصل کٲم۔ پونٛسہٕ چھُنہٕ عبدالسلام صٲب منٛگان، مگر حوصلہٕ افزٲیی کٔرۍزیو زانٛہہ۔ زانٛہہ ترٛٲوٕن نہٕ أمِس پوشہِ مال، وۄنۍ رۄپیہِ مال ژھٕنۍ تہٕ اُکُن۔ آز بیٚیہِ اَکہِ لَٹہِ ہوو عبدالسلام صٲبن دٔریایہِ جہلمس منٛز اگر ٹرین چھُ کانٛہہ، اگر کانٛہہ ایکسپٲرٹ چھُ، سُہ چھُ عبدالسلام۔ عبدالسلام صٲب چھُ للہار پُلوامیُک، یہِ چھُنہٕ پُلوامہِ شان کینٛہہ، یہِ چھُ پوٗرٕ وادی کشمیٖرٕچ شان، یُس تۄہہِ سکریٖنس پٮ۪ٹھ وٕچھان چھِو عبدالسلام۔ یہِ اوس لُکن گوٚمُت مٔشیٖد، کینٛہہ ٹایمہِ پٮ۪ٹھ اوس لُکن یہِ مٔشیٖد گوٚمُت، آز ہوو أمۍ بیٚیہِ اَکہِ لَٹہِ عبدالسلامہ چھُ کانٛہہ۔ عبدالسلام چھُ سانٮ۪ن دِلن منٛز اللہ تعالیٰ ہس پتہٕ۔ مےٚ چھِ پتہ، آز برونٛٹھ ینہٕ پٮ۪ٹھ بہٕ یتھ سوشل میڈیا سۭتۍ چھُس، مےٚ چھِ پتہ وِزِ وِزِ چھُ عبدالسلام صٲب اسہِ کٲشرٮ۪ن بکار آمُت، مگر أسۍ چھِ کٲشُر کٲشرِسٕے زنٛگہٕ کڑنس پٮ۪ٹھ۔ أسۍ کرو نہٕ، اسہِ چھُنہ کٲشُر یہِ، أسۍ کتہِ کرو أمِس سراہنا، أسۍ کتہِ کرو ایپرِشیٹ؟ ہے عبدالسلام ما بنیو بوٚڑ مۄہنیو؟ ایٹ لیٖسٹ کٔرِو أمِس عبدالسلام صٲبس خٲطرٕ حوصلہٕ افزٲیی۔ اللہ تعالیٰ ہس پتہٕ چھُ وِزِ وِزِ بکار لوٚگمُت۔ ییٚتٮ۪تھ تہِ دٔریاے جہلمس منٛز کانٛہہ پھٹان چھُ، عبدالسلام صٲب چھُ بِنا لالٕچ یِوان، پنٕنۍ نفری ہٮ۪تھ یِوان، پنٕنۍ سیٚکہِ ناو ہٮ۪تھ یِوان۔ یہِ چھُ بِچور پنٕنۍ پیٹرولٕکۍ پونٛسہٕ انان، نایہِ منٛز چھُ بِچور یِوان تتہِ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن عبدالسلام صٲبس حفاظت، بیٚیہِ کٔرِن أمِس بچس جنت الفردوس تہٕ دیٖدار نبی کٔرِنس عطا۔ مہربٲنی کٔرِتھ تھٲیتو بیٚیہِ پننٮ۪ن بچن خیال۔ ویڈیو کٔرۍزیو شیئر۔ یہِ چھُ سُے عبدالسلام، یورٕ چھُ سُہ بچہٕ ییٚمِس فوٹوگرافس منٛز لُقمان جاوید، یُس راتھ دٔریاوس منٛز پھوٚٹ، یُس للہار پُلوامہ پٮ۪ٹھ آو عبدالسلام صٲب بِنا لالٕچ، کٲنٛسہِ کوٚرُس نہٕ فون۔ صُبحس چھُ مےٚ أمۍ سُنٛد نیٚچوٗ کران فون، مُدثر صٲب، أسۍ واتو حظ اور۔ أسۍ حظ واتو پانے اور، پانے وٲتۍ یِم اوٚتَتھ۔ دٔریاے جہلمس منٛز اگر کانٛہہ ایکسپٲرٹ چھُ، سُہ چھُ واقعی منٛز عبدالسلام۔ عبدالسلام صٲب کٔرِو اللہ حوصلہٕ افزٲیی، چھُنہٕ اَمہِ سۭتۍ چھُ حوصلہٕ افزٲیی سۭتۍ کیٛاہ چھُ گژھان؟ حوصلہٕ افزٲیی چھِنہٕ آسان، اَتھ چھِ شانن پٮ۪ٹھ یی تہِ کران، ہے عبدالسلام صٲب، اللہ تعالیٰ تھٲینی صحت۔ یہِ چھُوا تۄہہِ رۄپیہِ منٛگان؟ مگر أمِس عبدالسلام صٲب سُنٛد نہ کوٚر أمِس ایڈمنسٹریشن لیولہِ پٮ۪ٹھ کانٛہہ سپورٹ، ایڈمنسٹریشن سۭتۍ تہِ وۄنۍ ہُکُن، اَسہِ چھُنہٕ ایڈمنسٹریشن کِہیٖنۍ۔ وۄنۍ لُکن ہُنٛد سپورٹ تہِ گژھِ نا عبدالسلام۔ وُنیُک تام چھُنہٕ عبدالسلام صٲبس کٲنٛسہِ پرٛژھمُتُے بِچٲرِس۔ ییٖژاہ محنت تُہۍ کران چھُکھ، ژٕ کتہِ انان یہِ پونٛسہٕ؟ عبدالسلام صٲب چٮ۪وان سورُے، چاے تہِ انان بِچور فلاسکہِ منٛز پنٕنۍ، مگر یہِ چھُ واتان توٚتتھ ییٚتٮ۪تھ کانٛہہ سختی منٛز چھُ آسان۔ دٔریایہِ جہلمس منٛز اگر ایکسپٲرٹ چھُ کانٛہہ، سُہ چھُ عبدالسلام۔ اللہ تعالیٰ تھٲیِن أمِس عبدالسلام صٲبس صحت۔ ویٖڈیو کٔرۍزیو شِیر۔ السلام علیکم ورحمۃ اللہ۔